دوٚپمَے ہا، سٲری ہا چھِ آز گژھان پِکنِک، چکرَس ہا چھِ سٲری گژھان۔ اَتہِ ہا چھِ ژٕ تہٕ بٕے یوت مٔنٛڈۍ، یِم یَتھ گامَس منٛز روٗدۍ۔ أسی یوت نہ چھِنہٕ کُن گژھان۔ بہٕ اوسُس سونٛچان، أسۍ تہِ گژھو کُن نِشاط، پہلگام کُن چکر کرنہِ۔ بوٗزتھا؟ ہاں، ژٕ کیٛاہ چھُکھ وَنان؟ اہن سہیل صٲبا، بہٕ تہِ اوسُس سونٛچان یَوٕ پٮ۪ٹھ۔ بہٕ تہِ اوسُس دَپان، أسۍ گژھو کُن چکر کرنہِ۔ أسۍ تہِ نہ چھِنہٕ کُنُے گژھان۔ أسۍ تہِ ہا چھِ أکسٕے جایہِ آسان بِہِتھ۔ وَلہٕ وۄنۍ بہٕ تہِ اوسُس تی سونٛچان۔ وۄنۍ ہا کَرو تیٚلہِ دۄہ اَکھ صحیح تہٕ گژھو۔ اہن، ییٚلہِ ژےٚ تہِ چھُتھ سوٗنٛچمُتُے، تیٚلہِ کَتھ چھُ وۄنۍ اِنتظار کَرُن؟ یہِ کیٛاہ، آز نہٕ پَگاہ تہٕ کٲلۍکٮ۪تھ گژھو، ٹھیٖک چھا؟ کٲلۍکٮ۪تھ چھُے دۄہ صحیح، بوٗزتھٕ؟ مگر یی زِ ضروٗر وۄنۍ۔ بیٚیہِ مٔنٛگۍ زِ گَرِکٮ۪ن رۄپیہِ ساس زٕ ژور ژٕ تہِ، بہٕ تہِ منٛگَے گَرِکٮ۪ن رۄپیہِ ساس زٕ ژور۔ مال تہِ گوٚژھ نا آسُن، بیٚیہِ وٕچھو اَپٲری چۄبرِ وۄبرِ ما آسَن کینٛہہ۔ مال وال تہِ آسہِ اورٕ واریاہ، آز ہا چھِ واریاہ گژھان پِکنِک والہٕ، بوٗزتھا؟ مگر یی زِ ٹایمَس پٮ۪ٹھ۔ اَدٕ ٹھیٖک ہا چھُ، ٹھیٖک ہا چھُ، مگر آیہِ پٲٹھۍ ہا یی زِ جان پٲٹھی، بوٗزتھا؟ گۄڈٕ ہا چھُکھ ژٕ ہیٖرو یارٕ، ژےٚ کیٛاہ چھُے وَنُن؟ ژٕ ہا چھُکھ زبردست لٔڑکہٕ۔ وَلہ وۄنۍ، کینٛہہ نہ چھُنہٕ، تَلہ، تُل ٹھیٖک ہا چھُ، کٲلۍکٮ۪تھ ہا مِلو تیٚلہِ۔ موجے، اے ممی، تَتہِ تہٕ یہِ رۄپیَس 2-3 ساس، رۄپیَس 2-3 ساس دِ تہٕ اَتہِ۔ کَتھ کِتھ چھی لٔجیا پَنٕنۍ موج بَلاے؟ کَتھ کِتھ چھی ووٚنمَے یہِ پَنُن شوٗش؟ ژےٚ کَتھ خٲطرٕ چھی رۄپیَس 2-3 ساس؟ ہاں؟ ہے، مےٚ چھُ دوستَن سۭتۍ گژھُن کٲلۍکٮ۪تھ یہِ پِکنِک۔ چکرَس حظ چھُ گژھُن کٲلۍکٮ۪تھ۔ اَمے موٗجوٗب ووٚن مےٚ، اَتہِ دِتَے یِم رۄپیَس 2-3 ساس۔ پاپَس وَنتَے، دَپُس أمِس دِ رۄپیَس 2-3 ساس آز۔ واریاہ کٲلۍ بعد ہے منٛگمو۔ وۄنۍ حظ چھُس نہٕ تِتھ کٔنۍ منٛگان تہِ کِہیٖنۍ نہٕ۔ کَرِ وۄنۍ کیٛاہ؟ وۄنۍ مےٚ پاپَس دوٚپُس أمِس دِ یِتھ کٔنۍ رۄپیَس 2-3 ساس، أمِس چھُ چکرَس گژھُن۔ تہٕ سہیل صٲبا، ژےٚ پَیی چھے، آز چھُ تنخواہ چٲنِس پاپَس بنٛد۔ آز نہ چھِنہٕ چٲنِس پاپَس تنخواہٕے تَران، تٔمِس ہے 4 رٮ۪تھ گٔے آز تنخواہ بنٛد۔ ژٕ کیٛاہ چھُو تَمے دۄہ منٛگان یِم پونٛسہٕ، یِمَن دۄہَن نہٕ آسٲنی چھِ؟ ہاں؟ وۄنۍ کَتہِ اَنہِ کَتہِ سُہ؟ اگر تنخواہ آسہِ ہَس تَران تہٕ دیٖہی۔ آز نہ کینٛہہ، وَلہ بیٚیہِ ساتہٕ گژھکھ۔ ضروٗری چھُیا وۄنۍ أزٕے گژھُن؟ تٔرِنے پاپَس تنخواہ، پَتہٕ ہا گژھکھ۔ آز نہٕ تٔمِس پونٛسَے چھی نہٕ، وۄنۍ کیٛاہ قرض کَریا؟ وۄنۍ کَتہِ اَنہِ کَتہِ؟ ہاں؟ میٛانہِ وِزے چھُ آسان مےٚ یہِ سٲلِم کینٛہہ بوزُن۔ بوٗزتھَے، مے چھُوا یہِ سٲلِم کینٛہہ بوزناوان؟ مےٚ نَے چھو نہٕ پَے، تُہۍ کٕنِو ترٛام بانہٕ کیٛازِ چھُو نہٕ ژھٕنان کٕنِتھ؟ ییٖژاہ ترٛامہِ چھو، باقٕے ترٛام بانہٕ چھُو أنۍمٕتۍ، تِم بَنو نہ کٕنِتھ ژھٕنٕنۍ۔ مےٚ دِیِو رۄپیَس 2000، زٕ نہٕ کینٛہہ، 4000 دِیِو مےٚ، 4000۔ بہٕ مانو نہٕ کِہیٖنۍ۔ تۄہہِ بَنو نہ قرض، کیٛازِ بَنِوٕ نہٕ کَرُن؟ تۄہہِ بَننو نہ بانہٕ کٕنٕنۍ، بانہٕ تہِ کیٛازِ نہٕ پٮ۪نو تۄہہِ کٕنٕنۍ؟ بہٕ ژھٕنو شیٖشہٕ ویٖشہٕ ییٚتہِ پھٕٹرٲیِتھ، یِم بانہٕ وانہٕ ژھٕنو بہٕ نٮ۪بَر۔ مےٚ دِیِو ژھۄپہٕ کٔرِتھ رۄپیَس 4000۔ سہیل صٲبا، ژٕ تہِ کیٛازِ چھُکھ تِمنٕے دۄہَن لاگان یہِ مٔکھٕر؟ مانان آس تہٕ سَمجھان آس تہٕ، ژٕے سَمجھن وول چھُکھ، ژٕے بوٚڑ بوٚڑ لٔڑکہٕ چھُکھ، سَمجھان آس تہٕ تھوڑا بہت۔ آز نہ چھِنہٕ پونٛسہٕ کِہیٖنۍ، لَگیا بَلاے۔ ییٚلہِ آسان چھِ تیٚلہِ چھی نہ دِوان۔ سَمجھان آسہٕ، ما آس پَتہٕ یہِ زیادٕ کَران، ما آس کَران۔ گَرَس ہا چھِ چیٖز روزان أنِتھ، پَتہٕ کَتہِ چھِ بار بار سُہ کٕنان؟ یا چھِ آسان گَرَس چیٖز أنِتھ، وۄنۍ کَتہِ کٕنو تِم ترٛامہٕ بانہٕ؟ کٔمِس ہٮ۪مو قرض؟ ما آس پَتہٕ یہِ کَران۔ یہِ نہ پَزِ نہٕ، ژٕ بوٚڑ بوٚڑ لٔڑکہٕ چھُکھ، یی پَزیا؟ آسنو مےٚ شام تام رۄپیَس 4000، 3000، یِمہٕ بہٕ یور۔ بوٗزتھا؟ اگر نہٕ آسنَے نا، بہٕ یِمَے نہٕ یور کِہیٖنۍ تہِ۔ وۄنۍ چھو پَنٕنۍ مرضی۔ اگرے دِیوُم 4000 رۄپیہِ، گوٚو ٹھیٖک۔ دِیوُم نہٕ، تَمہِ پَتہٕ چھو پَنٕنۍ مرضی، بہٕ یِمہٕ نہٕ یور کینٛہہ، بہٕ ژَلو اَپٲری۔ بوٗزتھا؟ بیٚہہ رۄبَس حوالہٕ۔ دوٚپمو حظ، یہِ سہیل صٲب حظ اوس وَنان رۄپیَس 3000۔ دَپان حظ اوس، مےٚ دِیِو رۄپیَس 3000 کینٛہہ تہِ کٔرِتھ۔ تٔمِس کیٛاہ چھُ رۄپیَس 3000 کَرُن؟ ہاں؟ تٔمِس چھَنہ پَے، ییٖتِس ٹایمَس ووت تَنخواہ بنٛد، آز چھُنہٕ گَرِ کھٮ۪نَس سُمبَتھ کینٛہہ۔ تٔمِس کیٛاہ چھُ یِمَن رۄپیَس 3000 کَرُن؟ ہاں؟ دَپان حظ اوس، سٲری دوس گژھو اِکوَٹَے چَکرَس، پِکنِک حظ چھُ گژھُن۔ مےٚ حظ سَمجھایو پَنٕنۍ کِنۍ سُہ۔ دوٚپمَس، آز چھِنہٕ تَنخواہ کِہیٖنۍ تَران مٲلِس۔ دوٚپمَس، پیٛار تھوڑا دۄہَن پَتہٕ گژھکھ۔ تٔمۍ نہ حظ مون کِہیٖنۍ۔ تٔمۍ حظ چھیٚچے بانہٕ وانہٕ نٮ۪بَر۔ سُہ حظ جہلیو تِتھ کٲٹھۍ۔ تٔمۍ حظ دوٚپ، دوٚپُن، اگر نہٕ شام تانٮ۪تھ دِیوم پونٛسہٕ تہٕ بہٕ نہ حظ یِمہٕ یور ٹوٹلی کِہیٖنۍ نہٕ، بہٕ ژھٕنو گَرَے ترٛٲوِتھ۔ سُہ نہ حظ آو تَتہِ پٮ۪ٹھ یور تہِ کِہیٖنۍ۔ وۄنۍ کٔرِوُس حظ کینٛہہ، کُنُے حظ چھُ، مہربٲنی کٔرِتھ کٔرِوُس وۄنۍ کینٛہہ۔ وۄنۍ کٔرِوُس کینٛہہ، أنِو کُنہِ جایہِ قرضہٕ ورضہٕ کٔرِتھ۔ یِم چھا یورٕکۍ آزٕکۍ یِم شُرۍ مانان؟ یِمَن چھُ پَتہٕ آسان دٮ۪ماغَس منٛز واریاہ کینٛہہ۔ یِم چھا پَتہٕ یورُک بوزان؟ مہربٲنی کٔرِتھ کٔرِوُس وۄنۍ کینٛہہ تہٕ أنِوُس وۄنۍ کُنہِ جایہِ رۄپیَس 2-4 ساس تہٕ دِیوُس۔ نہ حظ، تۄہہِ پَے چھو پانَس، 4 رٮ۪تھ گٔے مےٚ تَنخواہ تَرنَسٕے۔ اہن حظ، اَنہٕ کَتہِ بہٕ؟ یہِ کیٛاہ گوٚو مطلب؟ دَبَس پٮ۪ٹھٕے گوٚژھ نمسکار آسُن تٔمِس۔ یُتھُے سُہ منٛگہِ تہٕ تیُتھُے گوٚژھ تٔمِس حٲضِر آسُن۔ اَنہٕ کَتہِ بہٕ؟ اورٕ نہٕ مےٚ قرض تہِ دی نہٕ کٕہٕنۍ۔ ہا، سُے بوٚڑ بوٚڑ لٔڑکہٕ، سُہ کیٛازِ چھُنہٕ سَمجھان؟ وۄنۍ کیٛاہ حظ کَروس؟ شُرۍ دٮ۪ماغ حظ چھُس، سُہ حظ چھُ شُر۔ وۄنۍ کیٛاہ کَروس؟ یہِ چھُ شُرۍ لٔزِمَس گژھان تیزر۔ وۄنۍ نہ حظ چھُنہٕ سَمجھان تہِ کِہیٖنۍ۔ وۄنۍ کیٛاہ کَروس؟ وٕچھوس حظ وۄنۍ کُنہِ جایہِ رۄپیَس 2-4 ساس، وۄنۍ کٔرِو قرضٕے کُنہِ جایہِ تہٕ دِیوُس۔ نَتہٕ حظ سُہ نہ حظ گوٚژھ نہٕ وۄنۍ تاونَس ژھُنُن کینٛہہ اورٕ یورٕ فیل کٔرِتھ۔ بروسہٕ چھُ حظ أزکٮ۪ن شُرٮ۪ن پٮ۪ٹھ، بروسہٕ نہ حظ گوٚژھ نہٕ آز کَرُن کِہیٖنۍ تہِ۔ کٔرِو حظ وۄنۍ کینٛہہ، وٕچھِو کٲنٛسہِ یارَس دوستَس نِش رۄپیَس 2-4 ساس وۄزُم تہٕ کٔرِو کینٛہہ۔ اَدٕ وَلہٕ حظ وۄنۍ، وۄنۍ تہِ کیٛاہ کَرو؟ کُنُے ہے چھُ، أہٕنٛدِ موٗجوٗب کَرٕ بہٕ قرضہٕ تہِ۔ مگر بہٕ ہٮ۪مَے غلام محمدَس یِم رۄپیَس 4000 وۄزُم تہٕ دیٖزٮ۪س پَتہٕ۔ دٔپۍزٮ۪س مگر آرام سان گژھُن، حِساب سان پَکُن تہٕ أکسٕے دۄہَس منٛز واپَس یُن۔ تٔمِس ہے پَیی چھِ کٔشیٖرِ ہٕنٛز حالات، سَمجھٲیزٮ۪ن وۄنۍ مہربٲنی کٔرِتھ پنٛنہِ حِساب۔ دٔپۍزٮ۪س جلدی گَرٕ واپَس یُن۔ بوٗزتھا، کٔشیٖرِ ہٕنٛزن حالاتن پٮ۪ٹھ چھُنہٕ بروسہٕ ٹوٹلی کِہیٖنۍ تہِ۔ بوٗزتھا، وَلہٕ بہٕ کَڑٕ ییٚتہِ پَلو بدلاوٕ بہٕ تہٕ بہٕ گژھٕ گۄڈٕ أہٕنٛزٕے کٲم کَرنہِ۔ بہٕ گژھٕ غلام محمدَس نِش، بہٕ ہٮ۪مہٕ گۄڈٕ أمۍ سٕے یِم رۄپیَس 4000۔ رَٹ سُہیل صٲبہ، لَجہِ سیا بَلاے۔ باب صٲبنا أنی وۄنۍ قرض کٔرِتھ یِم رۄپیَس 2-4 ساس چانہِ موٗجوٗب۔ بوٗزتھا، رَٹ وۄنۍ، دوٚپنَے آرام سانٕے پَکُن۔ رَٹ یِم 4000، وۄنۍ تہِ کیٛاہ کَرِ ہا چانہِ موٗجوٗب، قرض پیوٚس کَرُن۔ اَہنی، قرضے پیوٚس کَرُن، مےٚ چھَنہ پَے، میٛانہِ وِزِ کَر چھُو تۄہہِ کینٛہہ آسان؟ میٛانہِ وِزے سٲلِم چھُ دَزان، ییٚتہِ چھُنہ بِذٲتی سٲلِم دوٚدمُت، اَمے موٗجوٗب پیوٚو تٔمِس قرض کَرُن۔ نہ میٛانہِ وِزِ نہ بیٚیہِ تۄہہِ آسٲنی چھُو نہٕ، ییٚتہِ چھُ آسان سٲلِم دوٚدمُتُے۔ قرض پیوٚس کَرُن قرض، مےٚ چھِ سٲلِم پَے، بوٗزتھٕ؟ ہتس سُہیل صٲبہ، لٔج سیا بلاے، لٔج پنٕنۍ موج راتہٕ چھپہِ۔ ؤنِتھ تہِ نہ چھِنہٕ ہٮ۪کان کِہیٖنۍ۔ ژےٚ پَے چھے سٲلِم، سٲلِم پَے ٲسِتھ تہِ چھُکھ ژٕ ناٹک لاگان۔ ژےٚ پَیی چھے مٲلِس چھی 4 رٮ۪تن ہُنٛد تنخواہ بنٛد۔ تتہِ پٮ۪ٹھ ترٛووہُس نہٕ تنخواہ تہِ کِہیٖنۍ۔ یہِ پتہ ٲسِتھ تہِ چھُکھ ژٕ پتہٕ شور تُلان۔ تَمہِ پتہٕ تہِ وۄنۍ کوٚرُن چانہِ موٗجوٗب قرض۔ کُنُے چھُکھ نہ، وۄنۍ چھِی نہٕ ہٮ۪کان ؤنِتھ تہِ کِہیٖنۍ۔ وۄنۍ چھُ کھوژان، کینٛہہ اورٕ یورٕ گوٚژھُکھ نہٕ کَرُن۔ رَٹ وۄنۍ، وۄنۍ دِتنَے یِم رۄپیَس 2-4 ساس۔ دَپان اوس یہِ لٔبۍ لٔبۍ پٔکۍزِ، آرام سان پٔکۍزِ تہٕ ہٮ۪س سان پٔکۍزِ تہٕ واپَس ییٖزِ أکسٕے دۄہَس منٛز۔ بوٗزتھا؟ اے اَدَے، ما ہیٚچھناو مےٚ، مےٚ چھِ پَے، بہٕ چھُس 17 وُہُر، بوٗزتھا؟ مےٚ ما ہیٚچھناو، تۄہہِ منٛز چھُس بہٕ دۄہَے، دۄہَے چھُ کھٔجل کران دوستَن منٛز ہورٕ یورٕ، صرف اَسہِ چھُ آسان وَنان ہُہ تہٕ یہِ، زَن چھَنہٕ مےٚ پَیی، زَن چھُس بہٕ دۄدٕ شُر، زَن چھُس بہٕ دۄدٕ شُر۔ نیر، مےٚ تَگہِ پانَے یُن واپَس، بہٕ یِمہٕ آرام سان، بہٕ نہ چھُس نہٕ دۄدٕ شُر کینٛہہ، بہٕ چھُس 17 وُہُر، مےٚ چھِ سٲلِم پَے، مےٚ تَگہِ پانَے آرام سان پَکُن۔ کیٛاہ شوٗبان چھُسا بہٕ، ہاں؟ مَس وَس چھا مےٚ ٹھیٖک پٲٹھۍ، ریش ویش چھا ٹھیٖک؟ بوزٕ، وٕچھِ، ریش ویش ہا کوٚر مےٚ، شیو کوٚر مےٚ کالے، اَتھ مےٚ ٹرٛم وٕم کٔرِتھ سٲلِم۔ مَس وَس شہرو مےٚ سٲلِم، بوٗزتھا؟ پٔرفیوٗم ؤرفیوٗم چھُکھ مےٚ آز۔ شوٗبان چھُسا بہٕ کِنہٕ کِہیٖنۍ نہٕ، بوٗزتھا؟ تو شوٗبان چھُسا بہٕ کینٛہہ؟ ہے، ژےٚ چھُیا وَنُن کینٛہہ؟ سلمان خان ہا چھُکھ ژٕ دوٗرے باسان، بوٗزتھا؟ ژٕ ہا چھُکھ زبردست گوٚمُت آز۔ مےٚ تہِ ہا کَریو پَنٕنۍ کِنۍ کوٗشِش تھوڑا بہت، پٕلین وٕلین کَریوم یہِ شیو، مَس وَس تھایوم آیہِ، مگر ژےٚ ہیوٗ یارٕ، ژٕ چھُکھ ٹاپ نمبر، ژٕ چھُکھ یارٕ باس لَگان، ژٕ چھُکھ یارٕ ایٚکٹَر۔ چون سایڈ کیٛاہ ہٮ۪کہٕ بہٕ نِتھ گۄڈٕ؟ ژٕ ہا چھُکھ شوٗبان میٛانہِ کھۄتہٕ زبردست، ژےٚ چھُے وَنُن کینٛہہ۔ ہے، ژٕ تہِ ہا چھُکھ زبردست گوٚمُت، ژٕ تہِ ہا چھُکھ شوٗبان وَللہ۔ پَکھ وۄنۍ، وۄنۍ چھِ اَسہِ ییٚتھی کَتھٕ کَرنہِ، اَسہِ نیرِ دۄہَے ییٚتھی۔ کھَس گاڑِ، نیروا، ژیر ہا گوٚو، پَکھ، کھَس جلدی گاڑِ۔ مَزٕ کیٛاہ چھُ ییٚتہِ مگر ییٚتہِ نِشاط؟ ہے، ژٕ وٕچھ، مَزٕ کیٛاہ چھُ ییٚتہِ، بہار کیٛاہ چھُ ییٚتہِ، وَللہ۔ ییٚتہِ ہا چھِ سٲری آسان ٹوٗرِسٹ کٲشِرۍ، سٲری۔ ژٕ وٕچھ، بھیٖڑ کۭژاہ چھِ ییٚتہِ، مَزٕ بَلایا چھُ ییٚتہِ، وَللہ۔ یَتھ کیٛاہ پوٚز ہا چھُکھ وَنان؟ مَزٕ بَلایا چھُ ییٚتہِ، وَللہ۔ ہے، چۄبرِ وٕچھ پٔتۍ کِنۍ، چۄبرِ، چۄبرِ۔ ہُہ کیٛاہ پٔتۍ کِنۍ، پٔتۍ کِنۍ ترٛاو نظر۔ ہے، کَتہِ، کَتہِ، کَتہِ؟ ہے، مےٚ تہِ وَنتا، کَتہِ چھی؟ ہاں، کَتہِ؟ کَپٲرِ؟ ہے، ہُہ کیٛاہ پٔتۍ کِنۍ، پٔتۍ کِنۍ ترٛاو نظر۔ پٔتۍ کِنۍ ترٛاو نظر، وٕچھِ، وٕچھِ، ترٛاو پَتھ کُن نظر۔ ہے، زبردست ہا، وَللہ، وَللہ، واریاہ اَصٕل، واریاہ خوٗب، بہتریٖن۔ أمِس یُس ییٚمہِ سایڈٕ چۄکھ چھے نا، بَلاے لَگے أمِس، وَنتا میون، أمِس دِتا میون نمبر۔ مہربٲنی کٔرِتھ میٛٲنۍ کٲم کَرتا، بَلاے لَگے۔ ہے، ژٕ ما چھُکھ پاگل واگل ہا؟ اگر ژےٚ یی چھی کَرُن، مےٚ ما وَن، نیر، تیٚلہِ گوٚو پانَے کَرُن۔ ژٕ چھُکھ پاگل، ژےٚ چھی دٮ۪ماغ ٹھیٖک؟ بہٕ چھُسے کھوژان وَللہ، بہٕ چھُسے کھوژان وَللہ، ژےٚ پَیی چھےٚ میٛٲنۍ، بہٕ نہ ہٮ۪کَے نہٕ یہِ کٔرِتھٕے۔ ژٕ گژھ پانَے، بہٕ نہ کَرَے نہٕ کِہیٖنۍ وَللہ، نیر، نیر، گژھ پانَے، دِس پانَے نمبر۔ ژٕ روزَکھ مگر دۄہَے موٚنٛڈٕے، بوٗزتھا؟ ژٕ روزَکھ دۄہَے یِہوٚے موٚنٛڈٕے۔ پیٛار ییٚتھی، پیٛار ییٚتھی 2 مِنَٹ۔ بہٕ ہٮ۪کہٕ یِتھ کٲٹھۍ 2 مِنٹَن منٛز أمِس نمبر دِتھ۔ ییٚتی روٗزِ ژٕ، ہا؟ پیٛار ژٕ ییٚتی، وۄنۍ گژھٕ بہٕ پانَے، وۄنۍ ہاوَے ژےٚ بہٕ نمبر کِتھ کٲٹھۍ چھِ دِوان لٔڑکی۔ ژٕ چھُکھ بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ کھوژان۔ وٕچھ ژٕ وۄنۍ مےٚ کُن۔ وَلہ بہٕ ہاوَے لٔڑکی کِتھ کٲٹھۍ چھِ نمبر دِوان۔ پیٛار۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ مےٚ نہ حظ پرٛزنٲوِو نہٕ تُہۍ کِہیٖنۍ نہٕ۔ خبر مےٚ پرٛزنٲومو نہٕ کِہیٖنۍ، تُہۍ کَم چھِو؟ بہٕ زانو نہٕ کِہیٖنۍ تہِ۔ بہٕ تہِ نہ حظ زانو نہٕ تُہۍ کِہیٖنۍ نہٕ۔ البتہ بہٕ اوسُس ییٚتَس پَتہٕ کَنہِ دوستَس سۭتۍ کَتھ کَران۔ مےٚ پیٚیہِ تۄہہِ کُن نظر۔ ییٚمہِ بہار کھۄتہٕ زیادٕ، ییٚمہِ اَصٕل موسمہٕ کھۄتہٕ زیادٕ، پوشو کھۄتہٕ زیادٕ چھِو تُہۍ شوٗبان۔ تُہۍ چھِو ییٚمہِ کھۄتہٕ زیادٕ شوٗبان، واللہ۔ مےٚ پیٚیہِ تۄہہِ کُن نظر۔ بہٕ گوٚوُس دیوان۔ بَس، مےٚ ٲس تۄہہِ یِہوٚے اَکھ کَتھ وَنٕنۍ، مگر بہٕ چھُس کھوژان بہٕ کِتھ کٲٹھۍ وَنہٕ۔ بہٕ چھُس دَپان خبر ٹھیٖک گژھِ ہا، اَصٕل گژھِ ہا وَنُن، مطلب تۄہہِ ما کھسِوٕ شرارت ورارت، مےٚ چھُنہٕ فِکرے تَران بہٕ کِتھ کٲٹھۍ وَنہٕ۔ اَدٕ ؤنِو حظ، اَتھ نہ حظ چھُنہٕ کِہیٖنۍ۔ ؤنِو کیٛاہ چھُو وَنُن؟ اَتھ منٛز کیٛاہ کھوژُن؟ بہٕ کیٛاہ، بہٕ تہِ اِنسانٕے چھَس، بہٕ کیٛاہ بدل کیٛاہ بَلاے چھَس؟ ؤنِو کیٛاہ چھُو وَنُن، خٲرٕے چھا؟ ایٚکچُؤلی اوس مےٚ وَنُن یہِ زِ مطلب تُہۍ تھٲیوا مےٚ سۭتۍ رِلیشَن؟ مےٚ گٔے تُہۍ سٮ۪ٹھاہ خۄش، اَمہِ موٗجوٗب چھُس بہٕ دَپان بہٕ تھاوٕ ہا تۄہہِ سۭتۍ رِلیشَن۔ مگر بہٕ کَرو نہٕ تۄہہِ فورس بِلکُل تہِ کِہیٖنۍ نہٕ۔ اگرے تۄہہِ پَسنٛد آسو بہٕ، اگر تۄہہِ ٹھیٖک باسیو تہٕ تُہۍ ہیٚکِو تھٲیِتھ مےٚ سۭتۍ رِلیشَن، ورنہ چھُنہٕ تۄہہِ کٕہٕنۍ تہِ زبردستی۔ ؤلِو وٕچھو، اگر مےٚ پانَس سۭتۍ مشوَرٕ آو تہٕ اگر مےٚ دِلَن ووٚن تہٕ کَرو تۄہہِ بہٕ فون۔ اگر تُہۍ مےٚ پَسنٛد آیوٕ پَتہٕ تہٕ تھاوٕ بہٕ رِلیشَن تۄہہِ سۭتۍ۔ اَتھ مُتعلِق تہِ سونٛچہٕ بہٕ۔ تُہۍ دِیِو نمبر یوٗرۍ، ؤلِو کینٛہہ چھُنہٕ، تُہۍ دِیِو پَنُن کانٹیکٹ نمبر۔ تہٕ بہٕ وٕچھِ، بہٕ سونٛچہٕ، بہٕ کَرو تۄہہِ تیٚلہِ فون اگر مےٚ باسیو ٹھیٖک۔ تُہۍ کٔرۍزیو فون اِنشاء اللہ، تُہۍ وٕچھِو تۄہہِ یِمو بہٕ پَسنٛد۔ یہِ چھُ سہیل صٲبُن وعدٕ تۄہہِ سۭتۍ۔ بوٗزوا؟ تُلِو تیٚلہِ، بِہِو تیٚلہِ رۄبَس حوالہٕ، مےٚ چھِ دوس تہِ پیٛاران، بہٕ نیرٕ، وٕنکٮ۪س گوٚو ژیر، اَسہِ چھُ بیٚیہِ جایہِ تہِ گژھُن، اَمہِ موٗجوٗب۔ چلو تیٚلہِ، اِنشاء اللہ تُہۍ کٔرۍزیو فون، ٹھیٖک چھا؟ بہٕ چھُسو تُہٕنٛدسٕے فونَس پیٛاران۔ بوٗزوا؟ اِنشاء اللہ، اِنشاء اللہ کَرٕ بہٕ فون، مہ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ تہِ، بہٕ کَرٕ اِنشاء اللہ تۄہہِ فون۔